عزیزو، آج کوئی ماننے کو تیار نہیں ہے۔ اگر أسۍ کٲنٛسہِ مُسلمان بیٚنہِ وَنو، آ مُسلمان کوٗری، متہٕ آس تہٕ کھالان سوشل میڈیاہس پنُن جسم، یا چھُے گۄناہ، اتھے کوٚرُے منع پروردگارِ عالمیٖن۔ متہٕ آس یہِ پنُن روے ہاوان غٲر مردن۔ لیکن میانیو عزیزو، قسم بخدا، سٲنِس مُسلمان قومس زیادَے ترٛٹھ ؤژھمٕژ۔ ییٚتہِ کُنہِ مُسلمان بوے آسان، سُہ تہِ آسان سوشل میڈیاہس پٮ۪ٹھ پرینک بناوان، بیٚیِس مُسلمان بٲیِس ڈسٹرب کران۔ اگر أسۍ وٕچھو، مُسلمان بیٚنہِ یہِ تہِ آسان ڈسکو ڈانس کران سوشل میڈیاہس پٮ۪ٹھ، پنُن یہِ جسم ہاوان، پنُن یہِ جسم ہاوان غٲر مردن۔ لیکن أمِس چھَنہٕ یاد حضرت فاطمہ الزہرا رضی اللہ تعالیٰ عنہا۔ اللہ۔ اے میٲنۍ بیٚنی، پردٕ کر، یِتھ پٲٹھۍ پردٕ ٲس کران حضرت فاطمہ رضی اللہ تعالیٰ عنہا۔ مگر أمِس میٲنہِ بیٚنہِ نہٕ پَیی، مےٚ ما گژھِ پگاہ سوال، مےٚ ما گژھِ پگاہ کھڑا رسول اکرم صلی اللہ تعالیٰ علیہ وسلم، مےٚ ما کرِ پگاہ سوال پروردگار، دپٮ۪م، وۄنۍ یۄس یہِ جوٲنی چھے، وۄنۍ یۄس ژےٚ یِمنٕے مٔکرٮ۪ن کامٮ۪ن منٛز صرف کرٕنۍ۔ اللہ۔ ییٚلہِ پگاہ ٹوٹھ نبی صلی اللہ علیہ وسلم سوال کری، دپہِ، وۄنۍ فاطمہ زہرا رضی اللہ تعالیٰ عنہا یِتھ پٲٹھۍ پردٕ ٲس کران، وَن ژےٚ تہِ کریاوتھا یِتھے پٲٹھۍ پردٕ؟ لیکن میانہِ مُسلمان بیٚنی، تمہِ ساتہٕ کیٛاہ جواب دِکھ پننِس نبی کریم صلی اللہ تعالیٰ علیہ وسلم؟ تمہِ ساتہٕ گژھکھ شرمسار، تمہِ ساتہٕ یی نا شرم، تمہِ ساتہٕ حضور کری سوال، دپی، اے، وَن کیٛاہ کریٛاو دُنیاہس منٛز؟ یِموٕے کامیو خٲطرٕ ٲسکھا ژٕ دُنیاہس منٛز اننہٕ؟